ژٕ چھُکھ محمد غٲمیُن کلام ونان یۄس نہٕ بسم اللہ اوس پیی، چھُکھ محمد غٲمیُن کلام ونان، تس اوس نہٕ بِچارس بسم اللہ تگان پرنُے، تٔمِس اوس نہٕ پیی اللہ کے نام سے پہلے جب زبر آ جائے تو اللہ کا نام پُر ہوگا یا باریک، اللہ کے نام سے پہلے زیر آ جائے تو اللہ کا نام پُر ہوگا یا باریک ہوگا، ژٕ چھُکھ ممبر رسولس پٮ۪ٹھ حبہٕ خوتوٗنہِ ہُنٛد کلام ونان، للہٕ مچہِ ہُنٛد کلام ونان، یۄس پننیو مقدو نِش ٲس دوٗر، یۄس اکھ مجنوٗن اور پاگل خاتوٗن ٲس، یۄس اُریان ٲس پھیران، بیٚیہِ چھُکھ دپان للہٕ مچہِ ٲس یٔڈ پٮ۪ٹھ لل، تمے سۭتۍ اوس سُہ شرمگاہ ژوٗرِ، نعوذ باللہ، بےٚ غٲرتہٕ ژےٚ نے کِہینۍ اَندیوٕے، سجدو سے تیرے کیا ہوا صدیاں گزر گٔیی، کٔرٕے عرش والی ابلیس سُنٛد باش، اَتھ کیاہ کرو، دوٚپُن کلمے پرو لا الہ الا اللہ صحیح گرو وہی کوٚرُم پنُن پان وجود ترٛٲوِتھ موجود سروٗم ہر مکھ وُچھمُت پنٕنُے پان